بَچو، اَسہِ پوٚر آز سٔتمہِ جمٲژ ہُنٛد سبق چھِ أسۍ پَران رُبٲعی۔ راتھ لیکھۍ اَسہِ اَمِکۍ سوال، آز چھِ اَسہِ بیٚیہِ کینٛہہ اَمِکۍ سوال لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، 10 سبزِیَن ہٕنٛدۍ ناو لیکھِو، یِم سانٮ۪ن وارٮ۪ن منٛز وۄپداونہٕ یِوان چھِ۔ وٕچھ سا بَچو، اَسہِ سارنٕے چھِ گَرِ وارِ، تِمَن منٛز چھِ سبزی واریاہ وۄپدان تہٕ اَسہِ چھُ 10 سبزِیَن ہُنٛد ناو لیکھُن۔ وٕچھ سا، ہاکھ چھُ آسان، پالک، ٲلوٕ، گَنٛڈٕ، وانٛگَن، رُوانٛگَن، لِسہٕ، بِنٛڈی، چۄکَندَر ہاکھ، کیپسِکَم۔ بیٛاکھ سوال چھُ، کٔشیٖرِ ہٕنٛدٮ۪ن 15 جاناوارَن ہٕنٛدۍ ناو لیکھِو۔ وٕچھ سا، تُہۍ چھِو پانَس أنٛدۍ پٔکۍ تہِ وٕچھان، أسۍ واریاہ جاناوار چھِ ییٚتہِ آسان، یِم تُہۍ دۄہَس واریاہ لَٹہِ وٕچھان چھُوکھ۔ تِمَن ہٕنٛدۍ ناو چھِ اَسہِ 15ٕے لیکھٕنۍ۔ سُہ ژٔر تہِ آسہِ تۄہہِ وٕچھمُت، کاو، ہٲر، شوگ، کوتُر، کُکِل، گانٹھ، کٔتِج، سَتُت، کانٹُر، راتہٕ مۄغُل، کۄکُر، پوشہٕ نوٗل، کَکَو، برٛگ، بَطُخ۔ بیٚیہِ پَرٕ بہٕ: ژٔر، کاو، ہٲر، شوگ، کوتُر، کُکِل، گانٹھ، کٔتِج، سَتُت، کانٹُر، راتہٕ مۄغُل، کۄکُر، پوشہٕ نوٗل، کَکَو، برٛگ تہٕ بَطُخ۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمَن مِصرَن کٔرِو وٮ۪ژھنَے، اَتھو کٔرۍتو کَتھو کُس مٔنزلَس ووت۔ اَمیُک مطلب کیٛاہ گوٚو؟ ییٚلہِ أسۍ کینٛہہ کٲم کَرو، تیٚلے واتو کُنہِ مٔنزلَس۔ ییٚلہِ أسۍ بیٚہمو نَرِ ؤٹِتھ، تیٚلہِ واتو نہٕ أسۍ کُنُے۔ ییٚلہِ أسۍ کینٛہہ اَتھو سۭتۍ کانٛہہ کٲم کَرو، وۄتھو أسۍ کینٛہہ کار کَرو، اَدٕ واتو أسۍ کُنہِ جایہِ۔ نَتہٕ اگر أسۍ گَرِ بیٚہمو شۄنٛگِتھ، تہٕ تیٚلہِ واتو نہٕ أسۍ کُنہِ۔ دوٚیِم گوٚو، وَدَن یِم کھاہ تہٕ کھَل اَسہِ یِم رَچھان روٗدۍ۔ وٕچھ سا دَپان، اگر ہسا ماحول ڈَنٛجہِ روزِ نہٕ کینٛہہ، اگر ہسا سون ماحول اولوٗدٕ گژھِ، کُلۍ یِن ژَٹنہٕ، دَپان یِم سٲنۍ کھاہ، یہِ سون زٔمیٖن تہٕ یِم ہسا گژھن، یِم کھَل، یِم ہسا گژھن وٲران تہٕ وُجار۔ اگر نہٕ ماحول ڈَنٛجہِ روزِ کِہیٖنۍ، تیٚلہِ ہسا کَڑِ سیٚکیُل، کَڑِ اَنٛدٕ اَنٛدٕ واش تہٕ زٔمیٖن گژھِ بے بو، زٔمیٖن بَنہِ پھانٛٹھ تہٕ اَتھ زٔمیٖن روزِ نہٕ وۄپداونَس لایق، فصل وۄپداونَس لایق کِہیٖنۍ۔ تہٕ یِم کھاہ تہٕ کھَل وَدَن، یِم أسۍ رَچھان، یِم اَسہِ رَچھان روٗدۍ۔ ترٛیٚیِم گوٚو، گٮ۪وان پاتٕج وَزان زَن ساز و سیتار۔ مےٚ ووٚن تۄہہِ اوترٕ تہِ، پاتٕج گوٚو یُس اَکہِ ڈورِ پٮ۪ٹھ بیٚکِس دانڈوٗرِس تام سُہ ژھٮ۪ن چھُ یِوان دِنہٕ، سُہ یین ہیوٗ۔ پَتہٕ چھُ تَمہِ پٮ۪ٹھ لوٚت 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 آب وَسان۔ سُے آب چھُ وَسان، زَن چھُ آسان ساز و سیتار، زَن چھُ آسان ساز وایان۔ دَپان شٲعر ہسا چھُ وَنان، یُس آب اَکہِ ژھٮ۪ن پٮ۪ٹھ بیٚیِس تام وَسان چھُ، زَن چھُ یہِ ساز تہٕ سیتار آسان وَزان۔ یُس یہِ پاتٕج کیٛاہ گوٚو؟ اَکہِ ژھٮ۪ن پٮ۪ٹھ یُس أسۍ ژھٮ۪ن دِمو، ژَٹو منٛزٕ باگ، نٲلۍ ہِش دِمو، یین یَتھ وَنان چھِ، تَمہِ پٮ۪ٹھ وَسہِ لوٚت لوٚت آب بیٚیِس دانڈوٗرِس کُن۔ سُہ چھُ تِتھ کٔنۍ وَسان، تَتھ چھُ آسان زَنہٕ ساز و سیتار وَزان۔ تہٕ بَچو، تُہۍ کٔرِو یِم سوال، پَتہٕ وٕچھو اَتھ ما آسہِ اَسہِ صُبحَس بیٚیہِ کینٛہہ کَرُن۔ اِنشاء اللہ سُہ کَرو أسۍ پَگاہ۔